اوم نمو نارائنائے، گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی منٛز چھُ وٕنکیٚن اَسہِ 18مہِ ادھیایہِ ہُنٛد 55ہِم شلوک اُچارن کرُن۔ 54ہِمِس شلوکس منٛز پوٚر اَسہِ گیانہٕ یوگہٕ سۭتۍ پرا بھکتی ہٕنٛز پراپتی کِتھ کٔنۍ چھِ گژھان۔ وۄنۍ پرو أسۍ 55ہِمِس منٛز۔ اتھ منٛز چھُ بھگوان ونان، پرا بھکتی سۭتۍ چھِ بھگوت پراپتی گژھان۔ یہِ چھُ 55ہِم شلوک۔ تُہۍ تہِ کٔرِو۔ بھکتیا مام ابھیجاناتی، یاوناچاஸ்মি তত্ত্বতঃ। ততো মাম তত্ত্বতো জ্ঞাত্বা, বিষ্যতে তদনন্তরম্। بیٚیہِ پَرو 55ہِم شلوک۔ بھکتیا مام ابھیجاناتی، یاوانیچاস্মি তত্ত্বতঃ। ততো মাম তত্ত্বতো জ্ঞাত্বা, বিষ্যতে তদনন্তরম্। 55ہِمہِ شلوکُک ارتھ چھُ یِتھ کٔنۍ، بھگوان چھُ ونان کہِ تتھ پرا بھکتی، یۄس پرا بھکتی ہُنٛد 54ہِمِس شلوکس منٛز ورنن کوٚرُن، تمہِ پرا بھکتی ذٔریعہٕ ہسا چھُ سُہ مےٚ پرماتماہس کہِ بہٕ یُس چھُس تہٕ یوٗتاہ یِتھ کٔنۍ چھُس، ٹھیٖک تمی پرکٲرۍ تتوٕ سان مےٚ زانان، تہٕ تمہِ بھکتی سۭتۍ چھُ سُہ مےٚ تتوٕ سان زٲنِتھ تتکال مےٚ منٛز پرٛوِشٹ گژھان۔ یِتھ کٔنۍ چھُ برٛہم بھوٗت یوگی پرا بھکتی ہٕنٛز پراپتی ؤنِتھ وۄنۍ تمیُک پھل ونان کہِ پرا بھکتی ہُنٛد پھل کیٛاہ چھُ، بھگوان چھُ ونان۔ بھکتیا مام ابھیجاناتی۔ بھکتیا پد کمیُک واچک چھُ 54ہِمِس شلوکس منٛز، یتھ پرا وشیشنس سہت مد بھکتِم پد تہٕ 50ہِمِس شلوکس منٛز گیانٕچ پرا نشٹھایہِ سۭتۍ ورنن کرنہٕ آو، تمہِ تتو گیانُک واچک چھُ ییٚتٮ۪تھ بھکتیا پد۔ یِہوٚے چھُ گیان یوگ، بھکتی یوگ، کرم یوگ تہٕ دھیان یوگ سمست سادھنن ہُنٛد پھل، ییٚمہِ کہِ ذٔریعے سارنٕے سادھکن پرماتما سُنٛد یتھارتھ سوروٗپُک گیان گٔژھِتھ تٔمۍ سٕنٛز پراپتی چھِ گژھان۔ امہِ پرکٲرۍ سمست سادھنن ہٕنٛز پھلٕچ ایکتا کرنہٕ خٲطرے چھُ ییٚتٮ۪تھ گیان یوگ کِس پرکرنس منٛز بھکتیا پدُک پریوگ آمُت کرنہٕ۔ ییٚلہِ پرماتما تتوس منٛز آکرشن تہٕ انوراگ چھُ گژھان، تمہِ ساتہٕ چھُ سادھک سویم تس پرماتماہس سروتھا سمرپت گژھان اور تٔمِس تتھ تتوس نِش چھُ ابِن باسان تٔمِس۔ تمہِ ساتہٕ چھُ تٔمِس الگ کانٛہہ سوتنتر استتو چھُنہٕ تٔمِس باسان۔ اس لیے چھُ تتھ پریم سوروٗپا پریما بھکتی تہِ پراپت تٔمِس گژھان۔ تمہِ بھکتی سۭتۍ چھُ پرماتما تتوُک واستوِک بودھ گژھان۔ برٛہم بھوٗت اوستھا یِنس پٮ۪ٹھ چھِ سنسارٕک سمبنٛدن سروتھا تیاگ گژھان۔ مام ابھیجاناتی۔ ییٚمہِ بھکتی ہٕنٛدِ ذٔریعہٕ چھُ یوگی مےٚ، بہٕ یُس چھُس، یِتھ کٔنۍ چھُس، ٹھیٖک تِتھے کٔنۍ چھِ مےٚ تتوٕ سان زانان۔ امیُک مطلب کیٛاہ چھُ بھگوان ونان؟ یہِ مام ابھیجاناتی، یِم مےٚ یِتھ کٔنۍ زانن۔ یاون چ اسمی، جتنا ہوں، یوٗتاہ بہٕ چھُس، ٹھیٖک تِتھے کٔنۍ چھِ مےٚ ابھیجاناتی، تتوٕ سان مےٚ تِم زانن۔ امہِ سۭتۍ چھُ یہِ بھاو بھگوان ونان کہِ یَتھ پرا بھکتی روٗپ تتو گیان چہِ پراپتی گژھنہٕ سۭتۍ چھُ سُہ یوگی تس تتو گیان کہِ ذٔریعہٕ مےٚ یتھارتھ روٗپس زانان۔ میون نِرگُن نِراکار روٗپ کیٛاہ چھُ تہٕ سۄگُن ساکار روٗپ کیٛاہ چھُ؟ بہٕ چھُس نِراکار پٮ۪ٹھ ساکار کِتھ کٔنۍ گژھان تہٕ پُنہ ساکار پٮ۪ٹھ نِراکار کِتھ کٔنۍ گژھان اِتیادی۔ یہِ سورُے زانُن چھُ تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ باقٕے روزان کِہیٖنۍ، یہِ چھُ سُہ سورُے تتو روٗپ سان سُہ زانان۔ اسی لیے بیٚیہِ تٔمۍ سٕنٛز درٛشٹی منٛز کُنہِ پرکارُک بھید بھاو چھُنہٕ روزنٕے۔ امہِ پرکٲرۍ گیان یوگ کہِ سادھنایہِ سۭتۍ پراپت گژھن وول نِرگُن نِراکار برہمس سۭتۍ سۄگُن برہمٕچ ایکتا ہاونہٕ خٲطرے چھُ ییٚتٮ۪تھ گیان یوگ کہِ پرکرنن منٛز بھگوانن برہم کِس ستھانس پٮ۪ٹھ مام پدُک پریوگ کوٚرمُت۔ بھکتیا مام ابھیجاناتی، مام ابھیجاناتی، مام یاوانشچاسمی تتوتہ۔ یُتھُے بہٕ چھُس تیُتھُے سُے تتو روٗپ چھُ مےٚ تِم زانان۔ پرشن چھُ تتہ پد کیٛاہ گوٚو ارتھ؟ یاوان چھُس آمُت، یہِ چھُ سمگر روٗپ بھگوان سُنٛد اتھ منٛز یِوان وننہٕ۔ یُتھُے بہٕ چھُس تہٕ تیُتھُے سوروٗپ، سُے سوروٗپن۔ یِتھ کٔنۍ نِرگُن تہٕ سۄگُن سوائے رام، کرشن، شِو، گنیش، شکتی، سوریہ آدِ انیک روٗپن منٛز پرکٹ گٔژھِتھ پرماتما یُس لیٖلا کران چھُ، تٔمِس زانُن، یِہوٚے گوٚو پرابھکتی سۭتۍ یاوان، ارتھات سمگر روٗپ تٔمۍ سُنٛد زانُن۔ یشچاسمی تتوتہ، یشچاسمی تتوتہ۔ گوٚو، سُے پرماتما چھُ انیک روٗپن منٛز، انیک آکرتین منٛز، انیک شکتی دھارن کٔرِتھ، انیک کاریہ کرنہٕ خٲطرٕ بار بار پرکٹ گژھان۔ اور سُے چھُ پرماتما انیک سمپرداین منٛز پننہِ پننہِ بھاونایہِ انوسار انیک اشٹ دیو سٕنٛدٮ۪ن روٗپن منٛز یِوان۔ واستوس منٛز چھُ پرماتما اکُے۔ یہِ چھُ سُہ، یِتھ کٔنۍ بہٕ چھُس، بھگوان چھُ ونان، امہِ تتوٕ سان یُس زانہِ، سُہ چھُ مےٚ صحیح زانان۔ یہِ چھُ اتنسن تتہ واچک امیُک پرماتما سُنٛد سوروٗپُک گیان آسنہٕ کِنی پرماتما سٕنٛز پراپتی گژھان۔ اتھ منٛز کالُک ویودھان چھُنہٕ کِہیٖنۍ تہِ۔ امی کارنہٕ چھُ ییٚتنس تتہ پدُک ارتھ پشچات آمُت چھُنہٕ وننہٕ کینٛہہ، بلکہِ تمیُک پرکرن چھُ سُے ہیتُک واچُک چھُ تتہ۔ ییٚتنس چھُ گیاتوا پدس سۭتۍ تمیُک ہیتو انواد کرنٕچ آوشکتا تہِ۔ تمہِ کِنۍ چھُ تتہ پدُک ارتھ پوٗرو اردس منٛز ورنِت پرابھکتی سمجھُن۔ تدنترم۔ پتہٕ چھُ ونان، تتو مے تتوتو گیاتوا وِشِشتے تدنترم۔ تدنترم پدُک ارتھ چھُ تتکال کِتھ کٔنۍ یی ماننہٕ، امیُک پریوگ کیٛاہ چھُ؟ تدنترُک پدُک پریوگ کٔرِتھ چھُ بھگوان ییٚتنس یِہے کتھ ونان کہِ تدنترم، امہِ سۭتۍ چھُ وِشتے کریا ہُنٛد بھاو یِوان کہِ منُش بھگوان سٕنٛدِس سوروٗپس یتھارتھ زانُن، تتھ منٛز پرٛوِشٹ گژھُن۔ گیاتوا پدٕ سۭتۍ چھُ کالچہِ ویودھانٕچ آشنکا دوٗر کرنہٕ خٲطرٕ چھُ ییٚتنس تدنترم پدُک پریوگ آمُت کرنہٕ۔ امیُک ابھیپراے چھُ کہِ بھگوان سٕنٛدِ تتو گیان تہٕ تمچہِ پراپتی منٛز انتر یعنی ویودھان چھُنہٕ کِہیٖنۍ تہِ۔ بھگوان کِس سوروٗپس یتھارتھ زانُن، تتھ منٛز پرٛوِشٹ گژھُن، دۄنوَے چھِ اکُے سۭتۍ سۭتۍ۔ بھگوان چھُ سارنٕے ہُنٛد آتم روٗپ آسنہٕ کِنۍ واستوس منٛز کٲنٛسہِ اپراپت چھُنہٕ سُہ۔ اس لیے تٔمۍ سُنٛد یتھارتھ سوروٗپُک گیان آسنس سۭتۍ سۭتۍ چھِ تٔمۍ سٕنٛز پراپتی تہِ گژھان۔ توے چھُ یہِ بھاو سمجھاونہٕ خٲطرٕ ییٚتہِ تدنترم پدُک ارتھ تتکال آمُت وننہٕ۔ کیازِ کالانترُک بودھ گیاتوا پد چھُنہٕ کینٛہہ، اس لیے چھُ تدنترُک پریوگ کٔرِتھ ییٚتٮ۪تھ آمُت یہِ وننہٕ۔ یِتھ کٔنۍ چھُ بھگوان ونان کہِ تِم ہسا چھِ مےٚ تتہٕ وسان زٲنِتھ تتہٕ کال مےٚ منٛز پرٛوِشٹ گژھان، یعنی تَمی ساتہٕ چھِ مےٚ منٛز تِم پرٛوِشٹ گژھان، ارتھات مےٚ سۭتۍ چھِ بِنتایہِ ہُنٛد یُس بھاو چھُ آسان، سُہ چھُ سروَتھا مِٹان تِمن۔ تتوٕ سۭتۍ زاننس پٮ۪ٹھ چھِ تِم، یُس انزٲنی چھِ تِمن آسان، سۄ چھِ سروَتھا دوٗر گژھان اور تتوس منٛز چھِ پرٛوِشٹ گژھان۔ یِہے چھِ پوٗرنتا، اَمی سۭتۍ چھِ منشہِ جنمٕچ سارتھکتا تہِ۔ منشہِ جنمٕچ سارتھکتا تہِ چھِ اَمی سۭتۍ۔ گیتا جی منٛز چھِ مُکھیہ روٗپہٕ سان ترٛےٚ یوگ آمٕتۍ، کرمہٕ یوگ وننہٕ، گیانہٕ یوگ تہٕ بھکتی یوگ۔ یِمن ترٛٮ۪نوٕنی پٮ۪ٹھ چھُ وِچار کران تہٕ بھگوان سُنٛد پرٛیم چھُ ترٛٮ۪نوٕنی یوگن منٛز۔ کرمہٕ یوگس منٛز چھُ تتھ کرتویہ رتی ونان تہٕ سۄ رتی چھِ کرتویس منٛز آسان۔ اس لیے چھُ اُتپتی تہٕ وناششیل وستوَن سۭتۍ پنُن اپناپن ماننہٕ سۭتۍ چھُ یہِ جیٖو بھگوانس نِش وِمُکھ گژھان۔ وِمُکھ گژھنس پٮ۪ٹھ چھِ بھگوان سٕنٛز پرٛیتا چھنہٕ مِٹان کینٛہہ۔ اور گیتا جی منٛز چھُ یاوان واسُدیو سروم تہِ آمُت وننہٕ۔ تٔتھۍ تتوس ست است، پرا اپرا، پُرُش پرکرتی، کھیتر کھیترگیہ آدی یِمن روٗپن منٛز آمُت وننہٕ۔ اتھ تتوس چھُ گیتا جی منٛز ترٛٮ۪ن روٗپن منٛز آمُت وننہٕ، اپرا، پرا تہٕ اہم، کھیتر کھیترگیہ تہٕ مام، بیٚیہِ کھر، اکشر تہٕ پرشوتم۔ یِمن ترٛٮ۪ن ترٛٮ۪نوٕنی چھِ اَمِکۍ بھید تہِ آمٕتۍ پتہٕ وننہٕ۔ اسی لیے چھُ یوٚتام بھگوانس منٛز پرا بھکتی ارتھات پریم، پرم پریم آسہِ نہٕ، توٚتام چھُ برٛہم بھوٗت اوستھایہِ منٛز یہِ سوٗکشم اہنکار ضروٗر روزان۔ یوٚتام یہِ لیش ماتر اہنکار تہِ روزِ، توٚتام چھُنہٕ اَتٮ۪ن تہِ اَمہِ پرِچھنتایہِ ہُنٛد ابھاو گژھان کینٛہہ تہِ۔ یہِ ووٚن بھگوانن یتھ منٛز کہِ پرا بھکتی سۭتۍ، بھکتیا مام ابھیجاناتی یاون یاچاہمِ تتوتہ تتو مام تتوتو گیاتوا وشیتے تدنترم۔ کہِ بھگوانن ووٚن کہِ بھکتی، سۄ پرا بھکتی ذٔریعہٕ چھُ سُہ مےٚ پرماتماہس، بہٕ یُتھ چھُس، یوٗتاہ چھُس، یِتھ کٔنۍ چھُس، ٹھیٖک چھُ مےٚ سُہ تِتھَے کٔنۍ تتوٕ سان زانان۔ تمہِ بھکتی سۭتۍ چھُ سُہ مےٚ تتوٕ سان زٲنِتھ تتکال مےٚ منٛز پرٛوِشٹ گژھان۔ یہِ چھُ 55ہمہِ شلوکُک۔ پتہٕ وٕچھو 56ہمِس منٛز کیٛاہ چھُ بیٚیہِ بھگوان برونٛٹھ کُن وَنان۔ کرشنم وندے جگت گُروم۔